دھیان تھٲیزیو۔ اِکنامِکس ہیٚچھناوو کٲشِر پٲٹھۍ۔ تۄہہِ چھُ سوال گژھان، تُہۍ مُسلمان چھِو 30-30 ساس کڑان، 40-40 ساس کڑان، 50-50 ساس کڑان، تُہُنٛد چندٕ چھُ کم گژھان، تُہٕنٛز اِکنامی ما گٔے کم، تُہٕنٛز معیشت ما گٔے کم؟ سمجھے ژےٚ مُسلمانا، یُس پونٛسہٕ چانہِ چندٕ منٛز درٛاو، وۄنۍ یہِ کپٲرۍ کپٲرۍ چھُ نژان؟ ییٚلہِ أسۍ دُنیاہَس منٛز چھِ نظر کران، یَتھ مُلکَس منٛز مُسلمانَن ہٕنٛز زیادٕ حکوٗمت، یہِ حظ مُسلمانَن ہٕنٛز زیادٕ آبٲدی، سُہ چھُ اِنڈونیشیا، یَتھ منٛز تقریٖباً 1 کرور تہٕ 60 لچھ مُسلمان چھِ قۄربٲنی کران۔ یہِ چھُ اکھ ڈاٹا اکھ، اللہ تعالیٰ بہتر زانان، یہِ چھُ مِنِمم ڈاٹا، میکزِمم کوتاہ آسہِ، سُہ چھُ اَمہِ کھۄتہٕ زیادٕ۔ اِنڈونیشیاہَس منٛز 1 کرور تہٕ 60 لچھ مُسلمان قۄربٲنی کران۔ پاکِستانَس منٛز کم از کم 1 کرور 22 لچھ مُسلمان قۄربٲنی کران۔ ہِندُستانَس منٛز 22 کرورو مُسلمانو منٛز کم از کم 1 کرور تہٕ کٔژتانۍ لچھ مُسلمان قۄربٲنی کران۔ بنگلہ دیشَس منٛز 60 لچھ مُسلمان تقریٖباً قۄربٲنی کران۔ یِتھَے کٔنۍ چھِ باقٕے ممالِک، مصر، اِنڈونیشیا، یہِ حظ شام، یہِ حظ افغانستان، ایران، عراق، تُرک، سعودی عربیہ، واریاہ مُسلمان ممالِک اَمہِ ورٲے ییٚتہِ مُسلمان چھِ قۄربٲنی دِوان لچھن تہٕ کرورن منٛز، خربن منٛز مُسلمان۔ وٕچھ کۭتیاہ لُکن ہُنٛد روزگار چھُ بنان، اے مُسلمان۔ یہِ درٛاو میانہِ چندٕ، یہِ درٛاو چانہِ چندٕ۔ یُس یہِ جانور کٕنان، یہِ بنیو تُہنٛدِ کمایہِ ہُنٛد ذٔریعہٕ۔ یُس أمِس جانورس ٹرانسپورٹ کران، یہِ بنیو تُہنٛزِ کمایہِ ہُنٛد ذٔریعہٕ۔ یُس یِمن جانورن کھٮ۪ن چٮ۪ن چھُ لگان، یہِ بنیو تِمن کھٮ۪ن چٮ۪ن کٕنن والٮ۪ن ہُنٛد کمایہِ ہُنٛد ذٔریعہٕ۔ ییٚمِس غریٖبس نہٕ ماز اننُک طاقت اوس، تٔمِس غریٖبس نِش چھُ مُفت ماز واتان، أمِس تہِ بنیو کمایہِ ہُنٛد ذٔریعہٕ۔ واریاہ مُسلمان یا غیر مُسلم اتھ مارکیٹس منٛز مُسلمانو مٔزوٗرۍ کران، یہِ بنیو تِہنٛزِ کمایہِ ہُنٛد ذٔریعہٕ۔ یُس قۄربٲنی کھال کٕننہٕ چھُ یِوان، سُہ تہِ بنیو واریاہن ہُنٛد کمایہِ ہُنٛد ذٔریعہٕ۔ یُس یہِ کھال چھُ فیکٹرین منٛز استعمال گژھان، مُختٔلِف مُختٔلِف چیٖز یِوان کٕننہٕ، تتہِ تہِ خبر کۭتیاہ لُکھ کٲم کران، یہِ بنیو تِہنٛدِ کمایہِ ہُنٛد ذٔریعہٕ۔ نہ صرف مُسلمانن ہُنٛد کمایہِ ہُنٛد ذٔریعہٕ، بلکہِ غیر مُسلمن ہُنٛد تہِ کمایہِ ہُنٛد ذٔریعہٕ۔ أکِس اِنسان سٕنٛز اِنکم چھَنہٕ صرف أہنٛز اِنکم آسان، یہِ چھُ مُلکٕچ اِنکم آسان۔ معلوٗم سپدیو، یتھ مُلکس منٛز زیادٕ قۄربٲنی چھِ یِوان کرنہٕ، تمہِ مُلکٕچ اِکنامی، پٔر کیپٹا اِنکم چھِ ہُران۔ یتھ تُہۍ ونان چھِو GDP چھُنا، سُہ GDP چھُ اِنکریٖز گژھان کمہِ سۭتۍ؟ قۄربٲنی کرنہٕ سۭتۍ۔ لہذا کٔرِتھ گوٚژھ چون تہٕ میون جواب آسُن۔ کٲشِر پٲٹھۍ سمجھو مےٚ مُسلمانو، اَوَے ییٚلہِ رۄپَے نژان چھِ، تیٚلے چھِ لُکن برکت گژھان، تیٚلے چھِ لُکن ہٕنٛدۍ گرٕ کھسان۔ اور ییٚلہِ لُکھ گژھن آباد، اَمہِ سۭتۍ چھِ ممالِک آباد گژھان۔ چانہِ تہٕ میانہِ قۄربٲنی سۭتۍ مُسلمانو۔ مگر یِم گژھن سٲنۍ بہانہٕ آسٕنۍ۔ ابراہیم علیہ الصلوۃ والسلام، خلیل الرحمان پیغمبر، یُتھ عظیٖم پیغمبر، أمۍ ووٚن نہٕ رۄبس، "رۄبا، کُنُے چھُم نیٚچوٗ، بہٕ کیٛازِ چلاوٕ ہٕنٛزِ گردنہِ پٮ۪ٹھ چھُرۍ؟" اگر ونہِ ہا تہِ حق اوسُس وننس، "رۄبا، یہِ چھُم بُجرُک سہارا"، اگر ونہِ ہا تہِ حق اوسُس وننس، مگر ووٚنُن نہٕ کینٛہہ۔ یہِ ووٚنُن نہٕ، "رۄبا، لُکھ کیٛاہ وننم؟" یہِ ووٚنُن نہٕ، "رۄبا، یہِ چھُم نٔر پنٕنۍ، رۄبا، کیٛاہ چلاوٕ ہٕنٛزِ گردنہِ پٮ۪ٹھ چھُرۍ؟" مگر نہ، ابراہیم علیہ الصلوۃ والسلامن یُتھُے رۄبن ووٚننس، "ژےٚ چھُے کرُن"، ووٚننس، "رۄبا، اگر أتھۍ منٛز چھُکھ رٲضۍ"۔ ابراہیم تہِ چھُ أتھۍ منٛز رٲضۍ۔ ابراہیم چھُ ساروی کھۄتہٕ اللہ تعالیٰ سُنٛد حُکم تسلیٖم کران۔ أسۍ تہِ چھِ رۄب سُنٛد حُکم تسلیٖم کران۔ رۄبس کرو زارٕ پار، اَسہِ تہِ کٔرِن ابراہیمی جذبہٕ عطا پروردگار، اَسہِ تہِ کٔرِن ابراہیمی کردار عطا پروردگار۔